السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پننِس حفظِ امانس منٛز۔ ذایقہ آز کشمیٖری کِچنس منٛز رَنو أسۍ آز گنٛڈٕ تہٕ ماز۔ اللہ تعالیٰ سُنٛد ناو ہٮ۪تھ کوٚر مےٚ شروٗع۔ آز کَرٕ بہٕ تۄہہِ سۭتۍ گنٛڈٕ تہٕ ماز رَننٕچ بالکل آسان ریسِپی شِیر، یعنی کہِ یہِ گنٛڈٕ تہٕ ماز چھِ 10 مِنٹَن منٛز تیار یِوان۔ تُہۍ وٕچھتو گنٛڈٕ تہٕ ماز کِتھ کٔنۍ رَنہٕ بہٕ، سۭتی بوٗزتو پننٮ۪ن سوالَن ہٕنٛدۍ جواب۔ اکھ سوال اوس آمُت زِ بچن چھُ قد کم، یعنی کہِ تِم چھِنہٕ تھدان کینٛہہ۔ اَمہِ باپتھ چھُنہٕ طِبہِ منٛز کانٛہہ نُسخہٕ نیران۔ البتہ یِمن بچن گژھِ ایٚگزرسایز کرناوٕنۍ، خصوٗصاً گژھن یِم بچہِ سایکل چلاوٕنۍ۔ ییٚتٮ۪ن کرٕ بہٕ تۄہہِ یہِ کتھ تہِ واضح زِ کینٛہہ بچہِ چھِنہٕ 8 ؤرین تام خاص زیٹھان۔ 8 وٕہٕرۍ پتہٕ چھِ یِہٕنٛز ہایٹ نارمل گروتھ کران۔ وۄنۍ گوٚو، کینٛہَن چھِ آسان موروثی طور قد لۄکُٹ، تِمن چھُنہٕ ہٮ۪کان کٕہٕنۍ تہِ علاج بٔنِتھ۔ یپٲرۍ کِنٮ۪تھ مۄکلٲے مےٚ گنٛڈٕ نِکرٲوِتھ تہٕ وۄنۍ ترٛوو مےٚ لیٚجہِ تیٖل۔ ییٖتِس کالس تیٖل یی کارنہٕ، تیٖتِس کالس کڑٕ بہٕ یِمن گنٛڈن چھۄکہٕ ہن۔ چھۄکہٕ ہن کٔڑِتھ ترٛاووکھ تیٖلس پٮ۪ٹھ تہٕ کروکھ فرٛاے۔ کینٛہو لیڈیٖزو چھُ سوال کوٚرمُت زِ وایٹ ڈِسچارج باپتھ ؤنۍتو کینٛژھا نُسخہٕ۔ تُہُنٛد گژھِ صُبحٲے صُبحٲے دۄدٕ کپ اکھ کارُن، تَتھ منٛز گژھِ اکھ چُٹکی لیٚدٕر ترٛاوٕنۍ۔ لیٚدٕر گژھِ بالکل پیور لیٚدٕر آسٕنۍ تہٕ سُے دۄدٕ کپ گژھِ تُہُنٛد روزانہٕ چیوٚن۔ انشاء اللہ رحمان، تُہٕنٛز پرابلم گژھِ سالو۔ اکھ ویور چھِ سوال کران زِ PCOD تہٕ اوویرین سِسٹ یُس چھِ، اَتھ چھا سیم علاج؟ بالکل چھِ اَتھ سیم علاج۔ سُہ چھُ مےٚ نیلز کی مہندی ویڈیوَس منٛز تۄہہِ سۭتۍ شِیر کوٚرمُت۔ تہٕ یِمن تہِ یہِ سوال چھُ زِ PCOD باپتھ ؤنۍتو نُسخہٕ، تِم وٕچھتن نیلز کی مہندی ویڈیو۔ تَتھ منٛز چھُ مےٚ PCOD باپتھ نُسخہٕ ووٚنمُت۔ سُے نُسخہٕ چھُ اوویرین سِسٹ باپتھ تہِ۔ یپٲرۍ کِنٮ۪تھ کٔرۍ مےٚ گنٛڈٕ ہاف فرٛاے تہٕ وۄنۍ ترٛاوٕ بہٕ یِمن گنٛڈن پٮ۪ٹھٕ یہِ ماز تہٕ یہِ تہِ کرن بہٕ کینٛہن مِنٹن فرٛاے۔ ڈارک سرکلو باپتھ تہِ چھِ واریاہو ویورو نُسخہٕ موٚنٛگمُت، بوٗزتو تُہۍ تہِ۔ تُہُنٛد گژھِ 2 چمچہٕ بیسنہِ اوٹ، 1 چمچہٕ ٹماٹر جوٗس، اَڑِ لیٚمبیُک رس تہٕ تھوڑا سا لیٚدٕر مِکس کرُن۔ اَتھ بَنہِ پیسٹ، سُہ پیسٹ چھُ تۄہہِ لگاوُن تہٕ پتہٕ چھِ 10 مِنٹہِ پتہٕ بُتھ چھلُن۔ یپٲرۍ کِنۍ ترٛوو مےٚ مازَس أدرَک لہسن پیسٹ 1 چمچہٕ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ یِم رۄنٛگ زٕ، بَجہِ ٲلہٕ زٕ، زیٖر چمچہٕ اکھ، دالچیٖن تہٕ بیٚیہِ اجوایِن چمچہٕ اکھ۔ اَمہِ پتہٕ چھُ مےٚ یہِ بیٚیہِ تھوڑا سا فرٛاے کرُن۔ ڈارک سرکل والٮ۪ن ٲسٕس بہٕ نُسخہٕ وَنان، یُس مےٚ تِمن نُسخہٕ ووٚن، اَمہِ مٔزیٖد چیٚتن تِم سُہ شربت یُس مےٚ پیٖنٹ بٹرِ ہٕنٛدِس ویڈیوَس منٛز تۄہہِ سۭتۍ شِیر کٔر، بیٖٹ روٗٹ شربت، تِکیازِ کُنہِ وقتہٕ چھِ آیرن ڈِفشنسی سۭتۍ تہِ ڈارک سرکلز بٕتھِس پٮ۪ٹھ نموٗدار گژھان۔ ثوبوٗت مسالہٕ ترٛاونہٕ پتہٕ کوٚر مےٚ گنٛڈٕ تہٕ ماز بیٚیہِ تھوڑا سا فرٛاے تہٕ پٮ۪ٹھٕ ترٛوومَس آب قطرٕ، تاکہِ مسالہٕ دَزَن نہٕ کینٛہہ۔ وۄنۍ ترٛوو مےٚ اَتھ لیٚدرِ چمچہٕ اکھ، گرم مسالہٕ 1 چمچہٕ۔ گرم مسالہٕ ترٛاونہٕ پتہٕ چھُ مےٚ وۄنۍ اَتھ ترٛاوُن بٲدیان چمچہٕ اکھ۔ اَمہِ پتہٕ ترٛاووس مرژٕوانٛگُن تہٕ نوٗن ٹیسٹ مُطٲبِق۔ یہِ گنٛڈٕ تہٕ ماز چھِ بالکل مِنٹَنٕے منٛز تیار گژھان۔ وۄنۍ اگر تُہۍ پریشر کُکرَس منٛز رٔنِو، سیٖٹی ترٛےٚ چھِ اَتھ کٲفی آسان۔ یِم مسالہٕ ترٛٲوِتھ کَرون مِنٹَن 2 مِنٹَن بیٚیہِ یہِ فرٛاے۔ واریاہو ویورو چھُ سوال کوٚرمُت زِ کمرَس چھِ دَگ آسان، نَرٮ۪ن چھِ آسان دَگ یا گردٕنۍ چھِ دَگ آسان۔ کٲنٛسہِ چھُ ووٚنمُت مٔمی چھِ آسان، کٲنٛسہِ چھُ ووٚنمُت پاپَس چھِ آسان۔ تُہۍ تہِ بوٗزتو نُسخہٕ۔ یُس نُسخہٕ بہٕ تۄہہِ وَنہٕ، یہِ چھِ تِہِنٛدِ باپَتھ تہِ، یِمَن ڈِسک پرٛابلِم آسہِ، تِمَن تہِ ہیٚکہِ اَمہِ سۭتۍ آرام وٲتِتھ۔ تۄہہِ چھِ 2 چمچہٕ اجوایِن تہٕ زٕ عدد رۄنٛگ پیٖسٕنۍ۔ تِم چھِ ترٛاوٕنۍ زایتوٗن تیٖلَس منٛز۔ زایتوٗن تیٖل چھُ ہنا گرم کَرُن۔ یُتھُے زایتوٗن تیٖل گرم گژھِ، پَتہٕ چھِ اَمہِ سۭتۍ مٲلِش کَرٕنۍ اَتھ جایہِ، یَتھ جایہِ پین آسہِ، چاہے گردٕنۍ آسہِ، کمرَس آسہِ، نَرِ آسہِ، زنٛگہِ آسہِ، کھۄرَس آسہِ یا گۄڈَس آسہِ۔ تُہٕنٛدِ باپتھ چھُ یہِ بہتریٖن نُسخہٕ۔ ییٚتٮ۪ن کَرٕ بہٕ تۄہہِ یہِ کَتھ واضح زِ یِمو سوال ٲسۍ کٔرمٕتۍ، تِہُنٛد ناو ہیوٚت نہٕ مےٚ کینٛہہ، تِکیٛازِ یِم سوال ٲسۍ واریاہو کٔرمٕتۍ، تَوَے دیُت مےٚ سیم سوالَن ہُنٛد اِکوَٹَے جواب۔ مےٚ چھِ وۄمید یِم سوال چھِ کَران، تِم آسَن نہٕ ویٖڈیو سِکِپ کٔرۍ کٔرۍ وٕچھان کِہیٖنۍ، ویٖڈیو آسَن پوٗرٕ وٕچھان تہٕ پنٛنٮ۪ن سوالَن ہُنٛد آسَن جواب تہِ بوزان۔ کینٛہو ویٖورو اوس سوال کوٚرمُت زِ اَسہِ چھُ کَنَن منٛز گژھان شور۔ تۄہہِ تہِ وَنہٕ بہٕ آزٕ نُسخہٕ، مگر گۄڈٕ ترٛاوٕ بہٕ یِم ٹماٹر یَتھ سِنِس۔ ٹماٹر ترٛاونہٕ پَتہٕ کَرَن بہٕ یہِ سیُن بیٚیہِ 2 مِنٹَن فرٛاے۔ وۄنۍ بوٗزتن تِم نُسخہٕ یِمن کَنن منٛز شور چھِ گژھان۔ یہِ نُسخہٕ کوٚڑ مےٚ اَکہِ طِبہِ منٛز۔ وۄنۍ چھِ تُہٕنٛز مرضی، تُہۍ کٔرِوا استعمال کِنہٕ نہ۔ اکھ بوٚڑ گنٛڈٕ چھُ اَنُن، سُہ چھُ مِکسرَس منٛز پیٖسُن۔ پَتہٕ چھُ سُہ ترٛاوُن چھانہِ منٛز، پٮ۪ٹھٕ چھُ تَتھ چمچہٕ سۭتۍ دیُن پرٛٮ۪س، یُس تَتھ رَس ہن نیرِ بۄنہٕ کاولہِ منٛز۔ یہِ چھُ أکِس صاف شفاف بٲتلہِ منٛز تھاوُن یہِ رَس ہن۔ پَتہٕ چھِ صُبحن زٕ قطرٕ ترٛاوٕنۍ کَنَس منٛز تہٕ شامَن زٕ قطرٕ، مگر کَنَس منٛز ترٛاونہٕ برٛونٛہہ چھُ گۄڈٕ یہِ ہنا نیٖم گرم کَرُن۔ یَپٲرۍ کِنۍ چھُو تُہۍ وٕچھان، ٹماٹر ترٛٲوِتھ تہِ کوٚر مےٚ یہِ أکِس دۄن مِنٹَن فرٛاے۔ وۄنۍ چھَس بہٕ اَتھ رَس ہن ترٛاوان۔ آبہٕ لیٖٹر کھنٛڈ ترٛوو مےٚ اَتھ۔ مےٚ اوس اوٚڑ کِلوٗ ماز نیُمُت۔ اَتھ چھُ مےٚ أتھۍ رَس ہٕنہِ منٛز پاکھ دیُن۔ یہِ رَس ہن چھِ پَتہٕ اَتھ ژَمان تہٕ گَنٛڈٕ تہٕ ماز چھُ سُپیشَل گژھان۔ وۄنۍ تھوٚو مےٚ لیٚجہِ ٹھان۔ ماشاء اللہ، ماشاء اللہ، تُہۍ وٕچھتو گَنٛڈٕ تہٕ ماز کیُتھ سُپیشَل چھُ گوٚمُت۔ رَس ہن تہِ چھِ اَتھ ژَمیمٕژ تہٕ مازَس چھِ پاکہٕ ہن تہِ لٔجمٕژ۔ دوٚیمہِ اَندٕ اوس مےٚ بَتہٕ تھوٚومُت لٲگِتھ تہٕ تَتھ تہِ آو چھاو تہٕ تَمہِ پَتہٕ لٲج مےٚ چاے تہِ۔ یَپٲرۍ کِنٮ۪تھ گوٚو سیُن تہِ تیار ییٖتِس کالَس۔ لیٚجہِ منٛز چھُ مُشکُن اَدفر نیران۔ اللہ تعالیٰ سُنٛد ناو ہٮ۪تھ والو وۄنۍ لیٚج گَگہٕ پٮ۪ٹھٕ بۄن تہٕ گرما گرم گنٛڈٕ مازُک تُلو لطف۔ اللہ تعالیٰ سُنٛد ناو ہٮ۪تھ شیرٕ بہٕ یہِ سِنۍ ہن یَتھ بانَس منٛز تہٕ تۄہہِ سۭتۍ کَرو شِیر۔ حالانکہِ لطف تُلو أسۍ اَمیُک پانَے۔ وۄنۍ گوٚو، تُہۍ تہِ کٔرۍزیو ٹرٛاے یہِ ریسِپی تہٕ تُلۍزیو اَمیُک لطف۔ واریاہو ویٖورو چھُ مےٚ لیوٗکھمُت زِ اَسہِ کَرِ تُہٕنٛز ریسِپی ٹرٛاے تہٕ بَڑٕ لذیذ گٔیہِ۔ مےٚ چھِ وۄمید آیَندٕ تہِ روٗزِو تُہۍ سانہِ ویٖڈیو وٕچھان تہٕ سانٮ۪ن ریسِپیَن روٗزِو ٹرٛاے کَران۔ میٛانہِ سارے ویٖڈیو چھِ تُہٕنٛدِ باپَتھ سٮ۪ٹھٕے فٲیدٕ منٛد۔ بہٕ چھَس تُہٕنٛدِ وقتٕچ قدٕر زٲنِتھ تۄہہِ سۭتۍ سۄنہٕرۍ نۄقطہٕ شِیر کران۔ مےٚ چھِ وۄمید زِ تُہۍ ٲسِو ویٖڈیو پوٗرٕ وٕچھان تہٕ فٲیدٕ ٲسِو تُلان۔ یَپٲرۍ کِنۍ وٕچھتو، سِنۍ رَژھِ ہن ترٛٲو مےٚ بَتَس پٮ۪ٹھ۔ ناٹہِ پھلہِ کھۄتہٕ چھِ مےٚ اَمِچ گرٛیوی زیادٕ پَسنٛد لَگان۔ ماشاء اللہ، ماشاء اللہ، گنٛڈٕ تہٕ ماز چھِ بَڑٕ سُپیشَل گوٚمُت۔ ییٚتٮ۪ن کَرٕ بہٕ تۄہہِ سارنٕے ویٖورَن ہُنٛد تہہِ دِلہٕ شُکریہ ادا زِ تُہۍ چھِو میٛانہِ ویٖڈیو وٕچھان تہٕ پَتہٕ چھِو تُہۍ یِمَن ریسِپیَن ٹرٛاے تہِ کَران۔ اَمہِ مٔزیٖد چھِو تُہۍ نُسخہٕ تہِ بوزان، تِم تہِ چھِو تُہۍ آزماوان، تۄہہِ چھِ فٲیدٕ واتان۔ بہٕ چھَس اللہ تعالیٰ ہَس کُن سٮ۪ٹھٕے شُکُر پَران، تِکیٛازِ پٔزۍ پٲٹھۍ چھَسا بہٕ سُہ کٲم کَران، ییٚمہِ سۭتۍ کٲنٛسہِ فٲیدٕ تہِ چھُ واتان۔ مےٚ تُل اَمہِ نعمتُک تہِ لطف تہٕ اللہ تعالیٰ ہَس کُن کوٚرُم شُکُر ادا۔ وۄنۍ اگر تۄہہِ أزِچ سٲنۍ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایِک تہٕ پنٛنٮ۪ن سٲتھیَن سۭتۍ کٔرۍزیون شِیر۔ یِمو نہٕ وٕنیُک تام سٲنۍ چینل چھِ سبسکرایب کٔرمٕژ، تِم کٔرۍتن چینل سبسکرایب، بیل آیکن کٔرۍتن پریس تہٕ آل کٔرۍتن سِلیکٹ، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیووَن ہٕنٛز نوٹِفِکیشن واتہِ تِمن تامَتھ بر وقت۔ تہٕ یِم اَسہِ فیس بُک پیجَس پٮ۪ٹھ چھِ وٕچھان، تِم کٔرۍتن سون فیس بُک پیج فالو، تاکہِ تِمن تہِ واتہِ نوٹِفِکیشن بر وقت یِنہٕ واجنٮ۪ن ویٖڈیووَن ہٕنٛز۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔